آ یوسف، ژٕ چھُکھ أمیٖن۔ مےٚ چھُ پوٗرٕ وۄمید مصرٕ کِس اَتھ خزانس، مصرٕ کِس اَتھ فصلس، مصرس منٛز یُس یہِ سٮ۪ٹھاہ حکمت سان چھُ یِمن 15 ؤرین پکُن، یہِ ہیٚککھ ژٕے یوت۔ مگر أسۍ وٕچھو تَمہِ ساتہٕ کِتھ پٲٹھۍ چھُ ساینٹِفِک روٗل ہاوان، ساینٹِفِک طریٖقہٕ ہاوان، ساینسی طریٖقہٕ ہاوان حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام تَمہِ ساتہٕ کِس مصری سوسایٹی، یۄس تہذیٖب یافتہٕ سوسایٹی ٲس۔ تَمہِ ساتہٕ آسہٕ ترٛےٚ سوسایٹی تہذیٖب یافتہٕ، اکھ اوس مصر، بیٚیہِ اوس ایران تہٕ بیٚیہِ اوس روم۔ أسۍ وٕچھو دینی لیولہِ منٛز علماء ہٕنٛز دٔلیٖل، علماء سنان برونٛہہ کنہِ۔ خادم کمِکۍ زِٹھۍ چھِ؟ پننٮ۪ن تنظیٖمن ہٕنٛدۍ زِٹھۍ، پننٮ۪ن یہِ ہسا یہِ جمٲژن زِٹھۍ۔ پھر پتہٕ کرو پراپرٹی چیک، پتہٕ کرو زٔمیٖنس چیک، پتہٕ کرو ذہنس چیک، پتہٕ وٕچھو کیٛاہ دٔلیٖل آسہِ۔ پتہٕ چھُ أمیٖن کم آسان، یِم نہٕ أمیٖن آسان تِمن ہٕنٛز چھنہٕ یہِ کُرسی۔ کیٛازِ رسول خدا چھُ أمیٖن، تٔمِس ٲسۍ لۄکچارس منٛز تہِ ونان أمیٖن، بُڈِتھ تہِ أمیٖن، أمیٖن تہٕ أمیٖن۔ عربہٕ کیو کوٚر تیٚلہِ لبیک ییٚلہِ سُہ أمیٖن اوس۔ السلام۔ یہِ چھُ سُہ تقریٖر ییٚمیُک تۄہہِ اوترٕ بوٗزوٕ کہِ یہِ کوٚر حضرت یوسف علیہ نبینا علیہ الصلوۃ والسلام تمام تحقیٖقات مدِ نظر تھٲیِتھ تہٕ بیٚیہِ عوامس منٛز بٔری گٔژھِتھ پتہٕ اکھ مختصر تقریٖر یُس قیامتس تام عالمِ انسانیت خٲطرٕ تہٕ خصوٗصاً یژھِ والٮ۪ن تہٕ پژھِ والٮ۪ن اعتقاد والٮ۪ن ہٕنٛدِ خٲطرٕ اکھ سبق اکھ چھُ، اکھ کِتاب اکھ چھِ، اکھ تنبیہ اکھ چھُ کہِ پاک ٲسِتھ تہِ، پٔزۍ یور ٲسِتھ تہِ، عٲبِد ٲسِتھ تہِ، نیکوکار ٲسِتھ تہِ، ہر لحاظہٕ جان ٲسِتھ تہِ گژھِ آسٕنۍ اِنسانَس منٛز اِنکِسٲری، ندامت، نیستی، تہٕ یہِ گژھِ دۄہَے وَنُن، بہٕ چھُس نہٕ کِہیٖنۍ۔ یہِ گژھِ وَنُن، بہٕ چھُس گۄناہ گار۔ یہِ نہٕ وَنُن اَمہِ لحاظہٕ کہِ اَتھ منٛز تہِ آسہِ ریا۔ اکثر چھِ أسۍ وَنان دَہَن تھی، أسۍ چھِنہٕ کِہیٖنۍ، مگر تَتھ منٛز چھُ ریا خفی آسان۔ أسۍ حظ چھِ گۄناہ گار، یہِ چھِنہٕ أسۍ دِلہٕ وَنان، یہِ چھِ أسۍ وَنان یہِ زِ یِم وَنان، یہِ چھُ ثواب کار۔ یہِ چھُ ریا، یُس چھُ، یہِ چھُ، خۄدا دِیِن نجات، یہِ کُس بٮ۪مٲرۍ چھِ؟ یہِ چھَنہٕ بَڑٮ۪ن بَڑٮ۪ن حکیٖمَن یِوان اَتھِ یہِ بٮ۪مٲرۍ۔ یہِ چھِنہٕ بَڑٮ۪ن بَڑٮ۪ن فلاسفرَن، بَڑٮ۪ن بَڑٮ۪ن علماہَن ہٕنٛز چھَنہٕ کَتھٕے۔ علما چھِنہٕ اَتہِ مُجرم۔ حکیٖم اگر وَنو، دانا، سُہ آسہِ علمہٕ وَرٲے تہِ دانا۔ دانا چھُ الگ، علم چھُ الگ۔ عٲلمَس چھُ یکدم کھسان نَشہٕ، عٲلمَس چھُ یکدم کھسان بوج، یہِ چھُ پاوُن سخ۔ دانا چھُ مُشکِل، مگر یُس یہِ ریا چھُ، یہِ چھُ داناہَن تہِ وَلہٕ ویٖر کرناوان، گَتہٕ گیٖر کرناوان۔ یہِ چھُنہٕ اَتھِ یِوان کِہیٖنۍ، تہٕ یہِ چھُ دِکسہٕ کرناوان بَڑٮ۪ن بَڑٮ۪ن اِنسان۔ تَوَے چھُ گۄڈٕ وٕچھُن، کَتھ اگر مےٚ کٔر، یَتھ منٛز چھےٚ اِنکِسٲری، مگر أنٛدرٕ ما چھےٚ بدل کینٛہہ دٔلیٖل؟ یَتھ منٛز چھُس بہٕ ندامت ہاوان، مگر یہِ ندامت ما چھِ مےٚ ظٲہری ندامت؟ یہِ ما چھِ وُٹھن ہٕنٛز ندامت؟ یہِ ما چھُس بہٕ بٔلۍ ہُمن دھوکہٕ دِنہٕ خٲطرٕ ہاوان؟ یہِ وٕنکیٚس سون سماج چھُ، وٕنکیٚس چھِ سٲری ندیٖم باسان، جامو لحاظ، پلوو لحاظ، حُلی کہِ لحاظ، کتھ کرنہٕ کہِ لحاظ ودان سٲری، آنگنن منٛز گٔژھِتھ، مسجدن منٛز گٔژھِتھ، لٲنٛگۍ لاگان، ٲنہِ لاگان، نوتوان لاگان۔ ٲخری ونان ہمسایہِ کورِ چھُ خاندر، ٲخری ونان زٕ دۄہ روٗدۍ کیٛاہ تام۔ یہِ سورُے چھُ ڈیونگ، یہِ سورُے چھُ اللہ تعالیٰ ہس پتہ، بہٕ چھُس سمیع البصیر۔ مگر عام لحاظ، عام انسان چھُ دھوکہٕ کھٮ۪وان، عام انسان چھُ بالکل دھوکہٕ کھٮ۪وان، کھیٚیہِ تہِ ضروٗری۔ کیٛازِ؟ ییٚلہِ یہِ حُلیہِ چھُ برونٛہہ کُن یِوان، یہِ چھُ دھوکہٕ دِوان بڑٮ۪ن بڑٮ۪ن۔ تہٕ یہِ تقریٖر یُس حضرت یوسف، یہِ چھُ سانہِ خٲطرٕ سٮ۪ٹھاہ بوٚڑ سبق کہِ ٲسِتھ وَنُن، یعنی اگر آسہِ تہِ یہِ کُنہِ حدس تام، کُنہِ مقامس پٮ۪ٹھ، کانٛہہ اقتصٲدی لحاظ، دانٲیی لحاظ، علمہٕ کہِ لحاظ، فقرت کہِ لحاظ، علمہٕ کہِ کُنہِ تہِ حساب، مگر أمِس چھُ ہمیشہِ روزُن نیستی منٛز، نرمی منٛز، ندامتس منٛز، بیٚیہِ سۄ ندامتس منٛز یۄس حقیٖقی آسہِ۔ أسۍ منٛگو دُعا۔ یہِ چھُنہٕ اَسہِ تام، یہِ چھُنہٕ اَسہِ تام، اَتھ گژھِ فضل آسُن۔ فضلِ الہی چھُ دم بہ دم اَسہِ سۭتۍ آسُن ضروٗری۔ ہمیشہِ گژھِ وَنُن، پَنُن رحم کر، پَنُن فضل کر۔ تہٕ حضرت یوسف علیہ نبی دَپان، مےٚ تہِ کوٚر رحم خۄداے۔ الا ما رحم ربی۔ اے لوٗکو، پننہِ چالٲکی بچوس نہٕ بہٕ، پنٕنۍ پیغمبری بچوس نہٕ بہٕ، پنٕنۍ یہِ ہسا یہِ شریٖفی بچوس نہٕ بہٕ، الا ما رحم ربی۔ بہٕ بچووُس خۄداے سٕنٛدِ رحمت، رحیٖم ربی، بہٕ بچووُس پنٕنۍ رۄبن رحمت سۭتۍ، فضلہٕ سۭتۍ، عنایتہٕ سۭتۍ، کرمہٕ سۭتۍ۔ أتۍ چھُ ہمیشہِ روزُن مغفور، ہمیشہِ روزُن وۄنۍ۔ نتہٕ چھُ سُہ پٔپِتھ تہِ، پٔپِتھ تہِ، پٔپِتھ تہِ ہالوَن اَتھِ کھٮ۪وان، پٔپِتھ کھٮ۪وان ہالوَن اَتھِ، پٔپِتھ گژھان جالہٕ بٲری، گاسہٕ باسہٕ وُٹھان۔ پتہٕ وَنان، مےٚ ہسا چھِ وۄمید، ان ربی غفور رحیم، بے شک چھُ اللہ تعالیٰ غفور رحیم۔ گوٚو، اگر بہٕ بچوس، سُہ بچوس غفور خۄدایَن، رحیم خۄدایَن۔ أسۍ تُلو اَتھٕ۔ ییٚلہِ نہٕ أمِس چھےٚ گُنجٲیِش پیغمبر ٲسِتھ، خۄداے سٕنٛدِ رحمہٕ ورٲے، رحیمیت ورٲے، اَسہِ چھا کانٛہہ گُنجٲیِش باخۄدا؟ اگر چھُ کٲنٛسہِ، سُہ مہٕ تُلِن اَتھٕ۔ اگر باسان چھُس پننہِ مۄکلہٕ، بہٕ مہ تُلہٕ تہٕ اَتھٕ۔ مگر مےٚ باسان، اَسہِ سارنٕے پَزِ اَتھٕ تُلُن، دامن گدٲیی کَرٕنۍ، انکسٲری سان۔ دِل تہِ تھاوُن ؤہرِتھ، اَتھٕ تہِ تھاوُن ؤہرِتھ، دٮ۪ماغ تہِ تھاوُن ؤہرِتھ۔ بحیثیت مسافر دربارگاہ حضرت اللہ۔ خدایا، اَسہِ کر رحم، اَسہِ کر فضل، سٲنِس عیالس کر فضل، سانٮ۪ن جوانن کر فضل، اَسہِ بُڈن تہِ کر فضل، کُلہِ کائناتس کر فضل، کُلہِ کائنات کٮ۪ن بٮ۪مارن کر شفا، حٲضِر مجلس یِم بٮ۪مار تہِ ٲسۍ، گرن اندر یِم بٮ۪مار، موسوم بٮ۪مارن شفا، مستورات بٮ۪مارن شفا۔ ہر لحاظ چھِ أسۍ محتاج، اَسہِ کر ہر لحاظ مرحمت، ہر لحاظ کر پنُن فضل، ہر لحاظ کر پنُن عنایت۔ بپاسِ رسول۔ امہِ پتہٕ کیٛاہ سپدِ؟ امہِ پتہٕ چھُ سٹیج چھُ لٔگِتھ، خلق چھِ أتی سٔمِتھ۔ خوابُک آسیو تۄہہِ بوٗزمُت؟ ییٚلہِ خواب وُچھ بادشاہن، سُہ بامبریو اَمہِ، کینٛہہ خواب چھِ تِم، یِمو سۭتۍ اِنسان بامبران چھُ۔ أمِس چھَنہٕ پتہٕ نِندٕر یِوان، مےٚ کیٛاہ وُچھ۔ کینٛہہ خواب چھِ تِم، یِمو سۭتۍ خۄش تہِ گژھان چھُ۔ مگر أمۍ وُچھ سُہ خوابا اوس أمۍ وُچھمُت، یُس خواب أمۍ پنٕنۍ نفر سوٗزۍ جیلس منٛز، تُہۍ پرٛژھِو سا تٔمِس یوٗسفس، کیٛازِ أمِس اوس پتہ یہِ چھُ زانان کتھ، سُہ اوس اللہ تعالیٰ ہن ہیٚچھنومُت کتھ۔ اللہ تعالیٰ دپان، مےٚ ٲس تٔمِس حکمت دِژمٕژ، کتھٕ ہیٚچھنومُت، احادیث۔ کوٗتاہ فضل چھُ تٔمِس، ییٚمِس اللہ تعالیٰ ہن ہیٚچھنایہِ کلام کرُن۔ کلام چھِ أسۍ سٲری کران، زیادٕ چھُ کران سُہ، ییٚمِس نہٕ تَگہِ۔ تَتھ وَنان نا بکواس، سُہ تہِ گوٚو کلامٕے۔ گوٚو زیادٕ کَتھ چھُ کران عوامَس منٛز، دُنیاہَس منٛز سُے، ییٚمِس نہٕ تَگہِ، مگر کلامٕے وَنوس، مگر کلامِ فضوٗل وَنوس، بے عقل کلام وَنوس، مگر کلامٕے۔ دانا چھُ سُہ یُس کم کتھ کرِ، تتھ تہِ ونو کلامٕے، مگر دانا کلام۔ تہٕ خداے چھُ تٔمِس مہربان، ییٚمِس کلام ہیٚچھِ۔ ییٚمِس ونن پتہٕ 10، ژٕ تہِ کر حظ کتھ، چانہِ کتھِ سۭتۍ حظ گژھِ مسلہٕ حل۔ أتھۍ پٮ۪ٹھ حظ کوٚر اَسہِ ییٖتیو کتھٕ، مگر اَسہِ نہ حظ چھُنہٕ حل نیران کِہیٖنۍ۔ مگر أسۍ حظ چھِ پرٛاران وۄنۍ ژےٚ، اگر ژٕ کتھ کرکھ، مسلہٕ گژھِ حل۔ سُہ چھُ اکھ کتھ کران، مسلہٕ چھُ گژھان حل۔ أتھۍ پٮ۪ٹھُک یہِ تنہٕ پٮ۪ٹھُک گٲنٛٹس یا 2 گٲنٛٹن اَتہِ نہٕ مُنمُت آسان چھُ، سُہ چھُ رایگان گژھان، سُہ چھُ فضوٗل۔ ہُمۍ سٕنٛزِ اَکہِ کَتھِ سۭتۍ چھُ مسلہٕ گژھان ٹھیٖک، بیٚیہِ چھِ سٲری گژھان خۄش۔ اَتھ وَنان کلام۔ یہِ تہِ گژھِ اللہ تعالیٰ ہَس منٛگُن، خۄدایا، اَسہِ ہیٚچھناو کلام، طرزِ کلام، یَتھ منٛز مٔدریار آسہِ، یَتھ منٛز حکمت آسہِ، یَتھ منٛز دانٲیی آسہِ، یَتھ منٛز راز آسہِ، یَتھ منٛز نہٕ خۄداے دِ نجات دُنی دُنیار آسہِ، یَتھ منٛز نہٕ ریا آسہِ۔ خۄدایا، اَسہِ ہیٚچھناو۔ کیٛازِ اللہ تعالیٰ دَپان، مےٚ ہیٚچھنو، مےٚ دیُت اللہ تعالیٰ، مےٚ دیُت اَسہِ نُطق، اَسہِ دِژُن اَکھ طاقت تمامو کھۄتہٕ، سُہ گوٚو قوتِ گویٲیی، کَتھ کَرنُک طاقت۔ کَتھ کَرنُک طاقت گوٚو نہٕ لیٚکھٕ کَڑو دۄہَس، یہِ تہِ چھُ کَتھ کَرنُکُے طاقت، چھُنہ؟ وُہ وُہ کَرو، غٲبَت کَرو، ناچٲکی کَرو، مٲلِس ماجہِ سۭتۍ، عوامَس سۭتۍ، خلقَن سۭتۍ، شُرٮ۪ن سۭتۍ، زَنٮ۪ن سۭتۍ، نۄشَن سۭتۍ تُلو گَرِ تَفریٖق، اَتھ تہِ وَنو سٲرسٕے کلام۔ قوتِ گویٲیی وَنو اَتھ، مگر اَتھ وَنو خۄداے دِ نجات بے شور، بے شور کلام، بے شور قوتِ گویٲیی، ییٚمہِ سۭتۍ یہِ ہسا یہِ أنٛدریار گژھِ، ییٚمہِ سۭتۍ خاص۔ أسۍ منٛگو خۄدایَس سُہ کلام یُس پیغمبرن اوس۔ تَمہِ چی عکس گوٚژھ اَسہِ اولیاہن، بزرگانِ دیٖنن، داناہن، بڑٮ۪ن بڑٮ۪ن، یہِ ہسا یہِ حکمت والہِ اِنسانن۔ پرٛٮ۪تھ ساتہٕ گژھِ منٛگُن، خۄدایا، مےٚ دِ طرزِ کلام، مےٚ دِ طرزِ بیان۔ پتہٕ چھُ سونٛچ، مےٚ دِ سونٛچُک تہِ توفیٖق۔ یعنی سُہ سونٛچ یُس مثبت سونٛچ آسہِ، پازِٹِو سونٛچ آسہِ، یَتھ منٛز سٲری خۄش گژھن۔ منفی سونٛچ، نیگیٹِو سونٛچ، خۄدایا تَمہِ نِش دِ اَسہِ نجات۔ بپاسِ رسوٗلِ۔ تہٕ تٔمۍ اوس ووٚنمُت خواب اَتہِ جیلہٕ منٛزَے، تہٕ یہِ کیٛاہ دٔلیٖل چھِ؟ اَتھ اوس وۄنۍ واریاہ کال گوٚمُت منٛز۔ تہٕ بادشاہن زون غنیٖمت کہِ تَمہِ خوابہٕ سۭتۍ یُس تعبیٖر ووٚن حضرت یوسف۔ مےٚ باسان، بادشاہ وَنان، مےٚ باسان مُلکَس منٛز یی بحران اکھ، مصرس چھُ بحران اَمہِ سۭتۍ یِنہٕ وول۔ بہٕ پرٛژھٕ ہا وۄنۍ ییٚمِس تَمہِ خوابُک تعبیٖر تہِ، تہٕ تعبیٖرٕے ووٚن تٔمۍ، مےٚ کیٛاہ وُچھ یہِ، تہٕ تاکہِ أسۍ وُچھ ہاو، اَسہِ چھا کانٛہہ مۄکلَن برٛانٛتھ، اَسہِ چھا کانٛہہ بچاو، یہِ بحران مدِ نظر ٲسِتھ، یَتھ منٛز یہِ سیاست، یہِ چھُ پالٹِکس منٛز، یَتھ منٛز کۄس پالٹِکس، کۄس سیاست، سۄ نہٕ یۄس أسۍ وُچھان چھِ۔ پیغمبرن ہٕنٛز سیاست، اولیاہن ہٕنٛز سیاست۔ کیٛازِ اگر قرآنس منٛز سیاست آسہِ، پیغمبر پکان نہٕ تیٚلہِ برٛونٛہہ۔ یہِ چھُ خۄداے سُنٛد مِشن، اتھ منٛز آسہِ ضروٗر سیاست۔ مگر ہۄ سیاست نہٕ، جلسہٕ آسہِ کُنہِ جایہِ تہٕ 1000 رۄپیہِ دِمو نفرس، سُہ ہسا وۄتھِ، پتہٕ ونو کالچس وٕچھ سا کۭتیاہ خلق ٲسۍ۔ یہِ سیاست یۄس أسۍ وٕچھان چھِ، یہِ سیاست نہٕ۔ أسۍ چھِ پیغمبرن ہٕنٛز سیاست، قرآن چہِ سیاستٕچ کتھ کران۔ اکھ بحران چھُ مصرس یِنہٕ وول امہِ خواب کہِ لحاظ، ییٚتٮ۪ن بادشاہ بامبریومُت اوس۔ سُہ اوس تھر تھر، یہِ اوس دپان، بہٕ کیٛاہ کرٕ؟ خوابُک یہِ الفاظ کران بیٚیہِ پیش عزیز مصر سٹیجس پٮ۪ٹھ حضرت یوسف۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قال الملك إني أرى سبع بقرات سمان أكلهن عجاف۔ اے یوسف، مےٚ وُچھ نا خواب، ستھ مۄچہِ گٲو، طاقتور گٲو، چربہٕ دار گٲو، بیٚیہِ وُچھم ستھ ہۄچھمژ گٲو۔ مگر یِم ہۄچھمژ گٲو آسہٕ کھٮ۪وان مۄچن گٲون، طاقتور گٲون۔ بیٚیہِ کیٛاہ وُچھُم؟ وسبع سنبلات خضر وأخر يابسات۔ بیٚیہِ وُچھ مےٚ ستھ کٕنکہٕ ہیٚلۍ، ستھ خۄش، سبز وُچھُم ستھ، ہۄکھمٕتۍ وُچھُم ستھ۔ تہٕ یِتھے پٲٹھۍ وُچھُم یِم ہۄکھمٕتۍ ہیٚلۍ کھٮ۪وان یِمن سبز ہیٚلۍ۔ یہِ توٚر نہٕ خوابُک یہِ اثر فِکرِ بادشاہس کینٛہہ، یہِ گوٚو پریشان۔ کیٛازِ دپان یِتھ پٲٹھۍ کھیٚیہِ یِمو ہۄچھمژو گٲوو یِمو مۄچہِ گٲو، أڑجہِ پیٖنتہِ تہِ روٗدۍ نہٕ پتھر کِہیٖنۍ، أڑجہِ ہٮ۪تھ کھیٚیہِ، کلہٕ دال ہٮ۪تھ۔ بامبریومُت آسہِ۔ خدا دِیِن نجات، اگر یُتھ خواب آز تہِ وُچھِ کانٛہہ، یہِ بامبرِ، یہِ نیرِ ضروٗری صُبحٲے پیٖرن، یہِ کیٛاہ وُچھ۔ تہٕ بادشاہس چھُ ذہنس منٛز یہِ پریشٲنی۔ وُچھِو وۄنۍ پیغمبرن ہٕنٛز دوٗر رسٲیی، حکمت، تہٕ یتھ منٛز وُچھِو کیٛاہ سبق۔ تہٕ فرموو حضرت یوسف، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قال تزرعون سبع سنين دأبا۔ اے عزیز مصر، تعبیٖر چھُ اتھ یِتھ پٲٹھۍ کہِ گۄڈٕنِکٮ۪ن 7 ؤرین بنہِ فصل، دوٚیمٮ۪ن 7 ؤرین وۄتھِ قحط، بٲرِش پیٚیہِ نہٕ 7 ؤرین مُسلسل کِہیٖنۍ۔ یہِ چھُ تعبیٖر۔ مگر یہِ چھا بحران کِنہٕ کِہیٖنۍ؟ یہِ بحران دوٗر کرنہٕ خٲطرٕ اَمِچ حکمت دِوان حضرت یوسف۔ کیٛاہ چھُ وَنان؟ قال تزرعون، اے عزیز مصر، مصر کٮ۪ن لوٗکن پزِ، یعنی اَسہِ پزِ۔ یہِ چھُ وُنہِ اَتہِ وۄپرٕے بِچارٕ۔ فقط گٔے أہنٛز شہادت گٔے پوٗرٕ، یہِ درٛاو پاک اَتہِ۔ قال تزرعون سبع سنين دأبا۔ مصر کٮ۪ن لوٗکن پزِ گۄڈٕنِکٮ۪ن 7 ؤرین زِراعت دٲری کرٕنۍ سٮ۪ٹھاہ محنتہٕ سان، مشقت سان، ہر لحاظہٕ پرٛٮ۪تھ کانٛہہ بیول وَوُن، تَتھ کَرنہِ نٮ۪نٛدٕ، ژوٗر کَرُن، کھاد ترٛاوٕنۍ، پَہہ ترٛاوٕنۍ، رٲچھ راوَٹھ کَرٕنۍ، یعنی اَصٕل پٲٹھۍ راتَس دۄہَس کَرٕنۍ محنت۔ قال تزرعون، زِراعت دٲری کَرٕنۍ، زٔمیٖندٲری کَرٕنۍ، فصل وَوُن، سبزی وَوٕنۍ، تمام قٕسمُک فصل وَوُن، مگر دابن، شدیٖد محنتہٕ سان، سخت محنتہٕ سان۔ پتہٕ کیٛاہ چھُ کرُن؟ ییٚلہِ فصل آسہِ لوننس واتان، فما حصدتم، ییٚلہِ لوننس واتہِ، یعنی ییٚلہِ وٹتھ ییٚلہِ یہِ کرُن چھُ، وۄنۍ بنہِ ییٚلہِ کرُن چھُ، خلص ییٚلہِ کرُن چھُ، پتہٕ چھُ ونان، فما حصدتم، ییٚلہِ تُہۍ یہِ لوٗنِو تہٕ خلص کٔرِو، اتھ کٔرِو سا کٲم، یہِ تھٲیِو فی سنبلہ، ہیٚلنٕے منٛز تھٲیِو۔ تزرعون فی سنبلہ، چھۄمبزیو نہٕ کینٛہہ، چھۄمبزیو نہٕ کینٛہہ۔ یہِ تھٲیزیو گۄنٮ۪ن منٛز یا پنن منٛز۔ پرٛٮ۪تھ کانٛہہ فصل، خواہ رازما آسن، مکٲے تھٲیزیو وَٹنٕے منٛز، کٕنٕک تھٲیزیو ہیٚلنٕے منٛز۔ وٕچھ، اَتھ منٛز تَلہٕ زِراعت وٲلِس تہِ چھَنہٕ یہِ پَتہ، یُس بوٚڑ زٔمیٖندار آسہِ۔ فی سنبلہ الا فما تاکلون، یُس تۄہہِ وۄنۍ کھیوٚن چھُو، الا قلیلا، الا قلیلا، صرف کمٕے چھۄمبُن۔ یتھ أسۍ ونو کھٔرۍ پانٛژھ شےٚ۔ یہِ برونٛہہ ٲسۍ چھۄمبان ییٚلہِ بتہٕ اوس مۄکلان، پتہٕ ٲسۍ لٔٹ انان لوٗنِتھ۔ لٔٹ معنی گوٚو، سُہ اوس آسان زٔمیٖن مَنوٹھ کھنٛڈ، دَپان اوس پانہٕ بَتہٕ خٲطرٕ، تٔمِس تہِ ٲسۍ پَتہٕ ہمساے نِوان تہٕ اَکھ ڈنٛگا اوس سُہ تہِ کھٮ۪وان۔ پَتہٕ ہسا کٔرۍزیو کٲم، یہِ پانَس کھیوٚن چھُ، تِژٕے ہِن چھٔلۍزیو استعمال خٲطرٕ، الا قلیلا۔ ہُہ ہسا تھٲیزیو بَنَن منٛزٕے۔ تَلہٕ سا اَتھ کیٛاہ، تَلہٕ زٔمیٖندارو تُہۍ ؤنِو اَتھ کیٛاہ، یہِ کیٛاہ وجہ چھُ؟ اَتھ کیٛازِ ووٚن أمۍ بَننٕے منٛز تھٲیِو؟ وۄنۍ زَن تھاوو بانَن منٛز چھٔمبِتھ، تَتھ تہِ کیٛاہ گژھِ؟ یہِ چھا سُہ کُٹھٮ۪ن منٛز زَن، أمۍ زَن وَنیو یِمَن چھٔمبِو کُٹھٮ۪ن منٛز، مگر کٔڑۍزیو تِژٕے ہِن۔ مےٚ باسان اَتھ گژھِ ہے گۄڈٕنٮ۪تھ کٕہٕنۍ معنی نہٕ تہِ۔ اگر أمِس ٹیٖن اوس کَڑُن، یہِ کَڑِ ہے زٕ ٹیٖن، کیٛازِ یہِ چھُنہ چھٔمبتھٕے۔ اَتھ منٛز چھِ محنت ہُہ چھۄمبنٕے۔ یہِ ترٛایہِ اورٕ کۄکرَن، اورٕ کٕنہِ، اورٕ اَنہِ ژۄچہِ وَرٮ۪ن، نۄش نِیہِ اَکھ شُپا ژۄچہِ وَرِ اَننہِ۔ وۄنۍ کَتہِ کَرٮ۪س خانٛدر عٲش؟ أمِس مۄکلے ساوَن، یہِ نِیہِ ہے بیٛاکھ ٹوٗر، بیٛاکھ بٲژ تھایہِ ہے ژوٗرِ، سۄ سوزِ ہے مالِنٮ۪ن اَکھ ٹوٗر، مگر دانٛلو کِتھ پٲٹھۍ سوزِ؟ مکاے لوے ما سوزِ؟ سُہ وٕچھ نا دَگ، ہُتھ ہیٚکہِ ہے سوٗزِتھ۔ ژوٗر تہِ گژھِ ہے، بیٚیہِ چھُ بیٛاکھ چیٖز اَتھ، ساروی کھۄتہٕ بوٚڑ دانٲیی حکمت، یہِ چھُ ہُران، اَتھ چھُ چھُوَن ہُران۔ یۄس وۄچہِ بُہٕرۍ سونٛتہٕ یی چھۄمبنہٕ، تَتھ وٕچھزیو چھوٗر آسہِ تَتھ گٔمٕژ مۄیوال۔ تِم پرٛژھِو تُہۍ ہیٚرمٮ۪ن۔ تِم چھِنہٕ ہردٕ چھۄمبان مکٲے کینٛہہ، تِم چھِ سونٛتہٕ چھۄمبان مکٲے۔ اگر چھوٗر آسہِ یَتھ نَرِ سُنٛد، سونٛتہٕ ییٚلہِ یہِ چھۄمبو یہِ مکٲے، سُہ آسہِ یہِ، سُہ آسہِ یَتھ نَرِ سُنٛد۔ تَمہِ وَچہِ یُس یہِ چھوٗرِ ہُنٛد مَل چھُ، مَزٕ چھُ، یہِ چربی چھِ اَمِچ، سۄ چھِ نِوان مکٲے۔ ژھوٗر ژَمان۔ تُہۍ کٔرۍزیو یُہُس کٔرۍزیو، تٔمۍ کٔرۍزیو۔ یِتھَے پٲٹھۍ چھُ گۄنہِ منٛز دانہِ تھاونَس۔ اَتھ چھِ وَنان گۄنہِ باہ۔ اَتھ ہسا اوس گۄنہِ باہ لَگان، یہِ اوس پوٹھان تہِ، یہِ اوس چھُوان تہِ، اَتھ اوس ہُران۔ کیٛازِ یہِ دان چھُ اَتھ گۄنہِ منٛز تہِ چھُ یہِ اثر کران اَتھ، یہِ گاسہٕ، یہِ گاسہٕ چھُ اَتھ اثر کران اَمہِ ساتہٕ۔ یہِ دِوان پَنُن طاقت اَتھ اَمہِ ساتہٕ۔ یِتھ پٲٹھۍ ہۄ چھوٗر، یۄس چھوٗر چھِنہ وَنان اَتھ، سۄ چھوٗر چھےٚ مکایہِ پھٔلِس کُن یہِ طاقت کران، تَوَے چھِ زٲیِل گژھان۔ تہٕ اکثر چھِ یِم ہیٚرِ چھِ سٲنۍ بٲے، تِم چھِنہٕ ہردٕ چھۄمبان مکٲے کینٛہہ۔ ہردٕ چھِ نیران یِژھے چھورِ۔ مگر ییٚلہِ سونٛتہٕ چھۄمبان چھِ چھورِ، تِم چھِ آسان زٲوجہِ۔ تَمیُک یہِ طاقت چھُ آسان مکایہِ نیُن۔ یہِ تہِ چھُ اکھ فلسفہٕ، ہُہ تہِ چھُ اکھ فلسفہٕ۔ بیٚیہِ متن یِتھ پٲٹھۍ گگر تہِ کم۔ ییٚلہِ یہِ گۄڈٕنی پننٕے منٛز تھوو تِتھ پٲٹھۍ، بیٚیہِ گژھِ نہٕ ژوٗر۔ بیٚیہِ گژھِ ضروٗری کمٕے خرچ، کیٛازِ أمِس چھَنہٕ محنت اَتھ وۄنۍ چھۄمبنَس پَنُن، یہِ چھُ دَپان، وۄنۍ وَلہٕ بہٕ آز زٕے لٲے، ترٛیٚیہِ لٲے وَلہٕ۔ گوٚو، أمۍ ووٚن یِمَن قناعت کٔرۍزیو، مگر یہِ قناعت ووٚن أمۍ حکمتن کِتھ پٲٹھۍ کٔرِو۔ یہِ قناعت نسا گژھِ نہٕ یِتھ پٲٹھۍ أسۍ وَنان چھِ، مُنمُت وایہِ نسا چھُنہٕ روزان، اوٚنمُت آب نسا چھُنہٕ وۄشان، چھا؟ مُنمُت نسا چھُنہٕ روزان، اوٚنمُت آب نسا چھُنہٕ، سُہ ٲسۍ تَن 20 نَٹٮ۪ن بٔرِتھ، صُبحَس آسہِ بیٚیہِ۔ اگر حکمتن أکسٕے نٔٹِس منٛز آسہِ، سُہ پوشہٕ پاو کھنٛڈ ما تھاوان تَتھ ہُرِ منٛز، ییٚلہِ ستن ٲٹھن لٹٮ۪ن چھُ، یہِ چھُنہٕ۔ اَمہِ پتہٕ ہسا وَنان چھُ وۄنۍ یہِ، ییٚلہِ وۄنۍ بیٚیہِ 7 ؤری۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ثم یأتی سبع سنین شدیدا۔ ییٚلہِ پتہٕ دوٚیِم ؤری یِن، تتھ منٛز بنہِ نہٕ کِہیٖنۍ۔ سونتہٕ پٮ۪ٹھے کرِ قحط سٲلی، تاپھ کرِ، گاسہٕ بنہِ نہٕ چاروایَن، فصل بنہِ نہٕ کِہیٖنۍ۔ شدیدا، سنین شدیدا، سخت 7 ؤری۔ خدایا نجات۔ یہِ چھُنہٕ اکھ ؤری، 7 ؤری شدید۔ یعنی ترٛیش تہِ بنہِ نہٕ کۄکرَن، ترٛیش۔ فصلٕچ چھَنہٕ گُنجٲیِش۔ وۄنۍ کیٛاہ کرن یِم؟ اتہِ وَنان چھُ وۄنۍ حضرت یوسف۔ وۄنۍ کھیٚیِو سا تہِ، یأکلن، کھیٚیِو تہِ۔ فما قدمتم، یہِ تۄہہِ پتھ کُن ہُمن گۄنٮ۪ن منٛز تھوٚومُت چھُ۔ مگر اتھ تہِ قناعت کرٕنۍ، الا قلیلا، کم کم، کم کم، کم کم قناعت کرٕنۍ۔ مما تحصنون، یہِ تُہۍ چھۄمبِو، تتھ کرٕنۍ قناعت۔ گوٚو، 7 ؤری دوٚیِم یِم چھِ، تِم کِتھ پٲٹھۍ کٹٲے یِمو؟ اگر گۄڈٕنِکٮ۪ن 7 ؤرین ہُنٛد فصل آسہِ ہے، گۄڈٕنِکنٕے 7 ؤرین یِمو مۄکلومُت، دوٚیِم 7 ؤری کیٛاہ آسان؟ نہ روزان اَتہِ اِنسان، نہ روزِ ہے زٔمیٖن کٲنٛسہِ، نہ روزِ ہے جاے کٲنٛسہِ۔ بچہِ تہِ کٕنہن، یِتھ پٲٹھۍ اَسہِ درٛاگس منٛز چھِ کٲشرٮ۪و شُرۍ تہِ کٕنمٕتۍ واضح۔ وٕنکٮ۪س چھِ أسۍ وَنان، توٚملہٕ ٹوٗرِس ہسا چھُ زٔمیٖن ترٛکھ آمُت کٕننہٕ، سُہ چھُ تِمنٕے دۄہن آمُت کٕننہٕ۔ یِہوٚے عمل گژھِ ہے تَمہِ ساتہٕ تہِ۔ گوٚو، 7 ؤرین کھیوٚو پَتہٕ، تَتھ تہِ ووٚنُکھ کم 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 کٔرِو استعمال۔ پَتہٕ ووٚن أمۍ وۄنۍ بیٛاکھ ؤری، ٲٹھِم ؤری یُس یی، یِم 7 ؤری ہُم تہٕ 7 ؤری پَتہٕ ہسا یی بیٛاکھ ؤری۔ اَمِچ ؤنۍ یِمن أمۍ حکمت پیشن گویی۔ پَتہٕ ہسا یِیو بیٛاکھ ؤری۔ بوٗزِو۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ثم یأتی عام، تۄہہِ پتہٕ بیٛاکھ ؤری۔ سُہ کُس آسہِ؟ یغاث الناس، سُہ آسہِ لوٗکن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ فٲیدٕ منٛد۔ سُہ آسہِ فٲیدٕ منٛد۔ فیہ یعصرون، یُس رس دِیہِ۔ رس معنی مٮ۪وٕ لگن رسدار، پھل لگہِ پوچھر، پرٛٮ۪تھ کُنہِ چیٖزس منٛز آسہِ نمی، پرٛٮ۪تھ کُنہِ چیٖزس منٛز آسہِ چھون، پرٛٮ۪تھ کُنہِ چیٖزس منٛز آسہِ رس۔ یہِ دِژ پیشن گویی ٲٹھمہِ ؤری۔ گوٚو، یِم چھِ 7 7 14، 15مہِ ؤری چھےٚ یہِ کتھ۔ تَمہِ ؤرۍیو ہسا، یہِ ؤرۍیو تہِ بَنہِ، تہِ چھُ کُنہِ ؤری چھُ گژھان، ہر لحاظ چھُ فصل آسان، ہر کانٛہہ چیٖز۔ یعصرون چھُ وَنان تَتھ چیٖزَس یُس رسدار آسہِ۔ مثلاً، یُہُس پیوٚو نہٕ فصلَس روٗد، یہِ آسہِ، اَتھ آسہِ نہٕ چھون کینٛہہ، یہِ آسہِ سوٚژ، کھا ڈوٗن آسہِ، کھا ؤڑ چھِ، کھا بیٚیہِ کانٛہہ فصل چھُ۔ یہِ چھُ وَنان یِمَن کہِ ٲٹھِم ؤری، 15ہِم ؤری یُس آسہِ، سُہ ہسا آسہِ بٲرِش پیٚیہِ، ہر چیٖز آسہِ نٔمی، ہر چیٖزَس منٛز آسہِ سرٛٮ۪کھ، ہر چیٖزَس منٛز آسہِ رَس، ہر چیٖز آسہِ میوٗٹھ، ہر چیٖز آسہِ وٲفِر۔ اَتھ منٛز کیٛاہ سبق نِمو وۄنۍ؟ حال نِمو یِمَے ترٛےٚ کَتھٕ۔ اَتھ منٛز چھُ اَکھ چھُ تعبیٖر، سُہ گوٚو خوابُک تعبیٖر یُس تٔمِس اوس معجزٕ حضرت یوسف۔ بیٛاکھ چھُ اَتھ منٛز حکمت، سیاست۔ أکِس سیاست دان یُس مُلکٕچ سیاست اَتھَس منٛز رَٹہِ، أمِس کَمہِ حِسابُک گژھِ ذہن آسُن خلقن ہٕنٛدِ بچاوٕ خٲطرٕ؟ کھٮ۪نہٕ خوردنی پٮ۪ٹھ چھُ دارمدار، ہر لحاظہٕ چھُ کھٮ۪نہٕ خوردنی۔ زِراعت دٲری چھِ تَتھ منٛز اہم رول ادا کران، بلکہِ سورُے۔ یہِ کَمہِ آیہِ أہٕنٛز سونٛچ، أہٕنٛز حکمت، أہٕنٛز چالٲکی، یہِ گژھِ راتَس دۄہَس أتھۍ سۭتۍ آسُن کہِ یہِ نہٕ کانٛہہ غریٖب فاقہٕ مَرِ، یہِ نہٕ کانٛہہ گَرٕ ترٛیش ترٛیش مَرِ۔ أمِس چھِ یِمَے فن سونٛچٕنۍ کہِ بہٕ کۄس حکمت کَرٕ، بہٕ کۄس چالٲکی کَرٕ پَنُن قوم بچاونہٕ خٲطرٕ، کیٛازِ بٕتھِ حظ چھُ بحران۔ یہِ بحران چھُنہٕ سارنٕے خلقن چھا، مگر سونٛچان چھِنہٕ خلق کِہیٖنۍ۔ خلق چھِ دَپان، بہٕ کیٛاہ کَرٕ، یہِ کَرِ تہٕ تہِ کَرِ۔ یہِ سونٛچُن کَس چھُ؟ مُلکہٕ کِس زِٹھِس۔ گوٚو، ییٖتۍ اتھ مصرس منٛز لوٗکھ ٲسۍ، تمہِ بحرانُک حل پیوٚو سونٛچُن أکِس نفرس۔ حالانکہ وُنہِ چھُنہٕ سُہ بادشاہ وادشاہ کینٛہہ، أمِس پیوٚو سونٛچُن، یِم مصرٕکۍ لوٗکھ کِتھ پٲٹھۍ بچن۔ أمۍ دِژ حکمت، أمۍ دِژ قناعت، أمۍ دیُت بیٚیہِ ساینسی، یَتھ وَنو ساینٹِفِک زٔمیٖندٲری، یُس آز وَنان چھِ ساینٹِفِک زٔمیٖندٲری، یِتھ پٲٹھۍ أسۍ وَنان چھِ یِم اَلہٕ ہَچہِ کِتھ پٲٹھۍ ہۄکھناوو، گۄگجہِ ہَچہِ کِتھ پٲٹھۍ ہۄکھناوو، بیٲلۍ کِتھ پٲٹھۍ ہۄکھناوو، ساینسی طریٖقہٕ، یِم گۄگجہِ آرٕ تھاوو، پرٛٮ۪تھ کُنہِ چیٖزُک چھُ وٕنکیٚس وَنان، یِم کِتھ پٲٹھۍ روزَن یِم کیٚمیو وَرٲے، یِمَن چھُ نَتہٕ لاوٕ کھَسان، یِم کِتھ پٲٹھۍ روزَن سیف۔ گوٚو وٕنکیٚس وَنان چھِ یِم، کیٛازِ وٕنکیٚس چھُ 21ہِم صٔدی۔ مگر أسۍ وٕچھو تَمہِ ساتہٕ کِتھ پٲٹھۍ چھُ ساینٹِفِک روٗل ہاوان، ساینٹِفِک طریٖقہٕ ہاوان، ساینسی طریٖقہٕ ہاوان حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام تَمہِ ساتہٕ کِس مصری سوسایٹی، یۄس تہذیٖب یافتہٕ سوسایٹی ٲس۔ تَمہِ ساتہٕ آسہٕ ترٛےٚ سوسایٹی تہذیٖب یافتہٕ، اَکھ اوس مصر، بیٚیہِ اوس ایران تہٕ بیٚیہِ اوس روم۔ عرب اوس نہٕ تَمہِ ساتہٕ، یہِ ہسا یہِ، سوشل، یِمن ٲسۍ نہٕ، یِم نہٕ سِولایزڈ اوس نہٕ سُہ کینٛہہ۔ عرب ٲسۍ جٲہِل، یہِ چھُ اَسہِ سارنٕے پتہ۔ عرب ٲسۍ لڑاکوٗ، عرب ٲسۍ ڈاکہٕ ترٛاوان۔ ہُم آسہٕ تَمہِ ساتہٕ تہِ، یہِ ہسا یہِ، تہذیٖب یافتہٕ مُلک۔ تِمن تہذیٖب یافتہٕ، تَتھ تہذیٖب یافتہٕ مُلکَس چھُ یہِ ہیٚچھناوان مصرَس کہِ اَکھ زِراعتدٲری یۄس اَسہِ بچاوٕنۍ چھےٚ، یۄس اَسہِ 7 ؤرِیَن یی بکار، یہِ کِتھ پٲٹھۍ روزِ محفوٗظ؟ اَتھ گژھِ نہٕ لاوٕ کھسُن، یہِ گژھِ نہٕ ہۄژٕنۍ، اَتھ گژھِ نہٕ گۄگُر مَتُن، بیٚیہِ کِتھ پٲٹھۍ پوٹھِ یہِ، پَتہٕ کِتھ پٲٹھۍ چھُ اَسہِ یہِ استعمال کَرُن؟ یہِ اَتھ منٛز آیہِ نہٕ یِہوٚے، آیہِ سیاست کِنہٕ کِہیٖنۍ۔ پَتہٕ چھُ یہِ پیشن گویی دِوان، 15ہمہِ ؤرۍ فصل کیُتھ آسہِ۔ تیٚلہِ سا اَتھ پیشن گویی کیٛاہ کَرو؟ ییٚتٮ۪ن أزِکۍ علماء چھِ، خۄداے دِیِن نجات، تہِ وَنان، یہِ وۄنۍ آسمان زٔمیٖن منٛدچھان چھِ، تٔمِس خلاف، تٔمِس خلاف، یُس بعد از خۄدا بُزرگ دُنیہٕکۍ۔ فرق چھِ کیٛاہ تانی یٲژ، نتہٕ ہٮ۪کو کیٛاہ تانۍ ؤنِتھ، مگر اَمہِ پنٕنۍ چھےٚ فرق۔ نتہٕ ژَلہِ بیٛاکھ لفظ اکھ نیٖرِتھ، ییٚتٮ۪ن عوام دَپہِ، ہے، یہِ اوس نہٕ وَنُن کینٛہہ، تِژٕے چھےٚ فرق۔ پتہٕ ووٚن بُزرگو تہذیٖب سان، بعد از خۄدا، تِمو تھوٚو منٛزٕ ژھٮ۪ن، بعد از خۄدا بُزرگ تُہی قٕسم۔ تٔمِس خلاف کیٛاہ چھُ وٕنکیٚس یِوان وننہٕ، تٔمِس نہٕ سۄ خۄداے تہِ نہٕ۔ مگر أسۍ نِمو یِہوٚے قرآن مجیٖد، حضرت یوسف سُنٛد، سُہ چھُ 15 ؤرِین ہٕنٛز کتھ ونان برٛونٛہہ۔ فصل کوٗتاہ آسہِ، فصل کمہِ معیارُک آسہِ، فصل، یعنی أمۍ دِژ فصلٕچ بالکل نشاندہی، یہِ کیُتھ آسہِ۔ یہِ چھُنہ علم؟ یہِ چھُ، اتھ علمس کیٛاہ ونو؟ اتھ ونو نہٕ علمِ غٲب، پتہٕ کیٛاہ ونو؟ یہِ غٲب چھُ 15 ؤرِین ہُنٛد قٕصہٕ، زٔمیٖنہِ منٛز یہِ قٕصہٕ چھا؟ ییٚلہِ یہِ حکمت دِژ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام، مصرٕکۍ لوٗکھ گٔے خۄش۔ دوٚپُکھ، أسۍ کرو یہِ، تہِ کوٚرُکھ تہِ تی۔ پتہٕ ییٚلہِ بادشاہن یہِ بوٗز، أمۍ دوٚپ، میون طاقت چھُنہٕ توتہِ، خبر مےٚ گژھِ سیوٚد یہِ؟ مےٚ نہ تَگہِ نہٕ۔ یہِ زٲجہار نہ تَگہِ نہٕ مےٚ۔ وَتھ ہٲو أمۍ، فارمولا دِژ أمۍ۔ دوٚپُن، یہِ چھُ کَرُن تۄہہِ۔ أمۍ ووٚن نہٕ، یہِ چھُ کَرُن مےٚ، یہِ چھُ وَنان، أمِس ووٚنُکھ، یَتھ وَن حظ دٔلیٖل، أمۍ ؤنۍ کَتھ۔ بادشاہ گوٚو تیوٗت خۄش اَمہِ سۭتۍ تہٕ پننٮ۪ن کۄٹھٮ۪ن کُن ترٛٲوٕن نظر، میانہِ دستہٕ نہ گژھن نہٕ 7 ؤری کنٹرول کینٛہہ، تہٕ میانہِ دستہٕ نہ یی نہٕ 7 ؤرین فصل تہِ بچاونہٕ کِہیٖنۍ، مےٚ نہٕ تَگہِ نہٕ۔ أمۍ ترٛٲے ہتھیار۔ أمۍ دوٚپ، بہٕ دِمہٕ استعفا۔ أمۍ دوٚپ، مےٚ پَزِ نہٕ بِہُن وۄنۍ کُرسی پٮ۪ٹھ کِہیٖنۍ۔ یہِ چھُ پانہٕ۔ أمۍ ہٲو تٔمِس وَتھ، ہٲونَس نہٕ۔ مگر تَمہِ پَتہٕ تہِ دوٚپ أمۍ، خبر بہٕ وُترا، یِم چھِ 15 ؤری یِوان۔ چھا؟ ہُہ بوزو پَتہٕ 15مِس ؤرِیَس منٛز، مگر تیُتھ کال آسہِ ہا مِثال؟ تیُتھ کال آسنا ییٚتہِ لوٗکھ؟ تیُتھ کال آسہِ ہا کانٛہہ بچومُت؟ چھا؟ لہذا أمۍ دیُت استعفا۔ سٹیج چھُ۔ أمۍ کوٚر اعلان، عزیز مصر ووٚتھ تھوٚد، وۄنۍ چھُ عزیز مصر تقریر کران۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ فلما کلمہ وٕنۍ گۄڈٕ مشورٕ۔ فلما کلمہ، پس کوٚر یِمو دۄیوٕنۍ پانہٕ ؤنۍ گُفتہٕ شُنیٖد۔ لٔٹۍ لٔٹۍ کوٚر، کیٛاہ کوٚر اکھ مشورٕ۔ خبر مشورٕ کیٛاہ آسہِ کوٚرمُت؟ مہربٲنی کر، یہِ رٹھ وۄنۍ۔ تختہٕ گٔے ژےٚ، کُرسی گٔے ژےٚ۔ تۄہہِ گژھِ ژٮ۪تَس آسُن، یہِ کَتھ پٮ۪ٹھ پیوٚو اَسہِ اوترٕ یاد؟ تہٕ کَتھ پٮ۪ٹھ پیوٚو اَسہِ یہِ؟ یوٗسُف کَتٮ۪ن پیوٚو اَسہِ دوٚیمہِ لَٹہِ تُلُن؟ یہِ کَتٮ۪ن چھُ واٹھ کھٮ۪وان؟ خبر پَتہٕ یی سُہ۔ تام پیوٚو یاد، چھےٚ وۄنۍ مے یوت، بہٕ تہِ موٗدُس وۄنۍ، کُنُے زوٚن کیٛاہ کَرٕ بہٕ، تُہۍ تہِ کٔرِو اَتھ منٛز مدد۔ یہِ کَتٮ۪تھ پیوٚو اَسہِ اَنُن؟ تیٖتۍ کٲلۍ منٛز کۭژاہ برٛیک گٔے۔ تہٕ بہرحال، فلما کلمہ، اتھ بارس منٛز کٔر یِمو کتھ پانہٕ ؤنۍ۔ دوٚیِم کٔر کتھ، تبادلہ خیالات، گوٚو مشورٕ۔ مشورٕ کوٗتاہ اہم چھُ۔ یہِ چھُ کران وۄنۍ مشورٕ تس سۭتۍ یُس غلام اوس اتھ گرس منٛز۔ یہِ چھُ کران مشورٕ تس سۭتۍ یُس اکہِ ساتہٕ مشکوک اوس۔ یہِ چھُ کران مشورٕ تس سۭتۍ یُس ییٖتِس کالس جیلس منٛز اوس، کیٛاہ تام تٔمۍ چھا؟ گوٚو، وۄنۍ چھُ دپان یہِ، مےٚ نَے چھُنہٕ تہِ یہِ أمِس منٛز چھُ۔ مےٚ نَے چھَنہٕ سۄ سیاست، سۄ دانٲیی، سۄ عقل، ییٚتٮ۪ن بہٕ کنٹرول کرٕ قحط کٮ۪ن 7 ؤرین یا فصلہٕ کٮ۪ن 7 ؤرین بچاونہٕ خٲطرٕ۔ نہ کرٕ بہٕ ہُتھ کینٛہہ، نہ کرٕ بہٕ یَتھ کینٛہہ۔ أتھۍ بارس منٛز چھُ یہِ مشورٕ کران، لۄتہِ لۄتہِ، اَتھ کیٛاہ کرو وۄنۍ؟ یہِ کیٛاہ سونٛچو اَتھ؟ تہٕ کیٛاہ کوٚرُکھ، کَتھ کٔرٕکھ؟ تہٕ کَتھ ییٚلہِ کٔرٕکھ تہٕ عزیٖز مصر ووٚتھ تھوٚد۔ خلق چھِ أتی، سٲری چھِ أتی، مصرٕکۍ لوٗکھ چھِ أتی۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قال الملک الیوم، فرمو، اتٮ۪ن ونو بہٕ عرض۔ یہِ چھُ بہٕ عرض کران، کیازِ یہِ گوٚو وۄنۍ اتٮ۪ن پنُن ہتھیار چھُ یہِ وۄنۍ بۄن تراوان۔ یہِ چھُ أمِس کُن وۄنۍ رجوع کران۔ یہِ گوٚژھ مانُن وۄنۍ تختس بِہُن۔ قال الملک الیوم، امہِ دۄہ چھُ وۄنۍ امہِ ساتہٕ عزیز مصر ونان أمِس، کیٛاہ؟ ژٕ کر سا کٲم، لدینا مکین امین، ژےٚ ہسا چھُسے بہٕ دِوان آز یہِ کُرسی مکین، یتھ تختس پٮ۪ٹھ بیٚہہ ژٕ۔ مگر تیٚلہِ ہسا چھُسے بہٕ ژےٚ یہِ کُرسی تراوان، ییٚلہِ مےٚ لوٚب، ییٚلہِ خلقو لوٚب، ییٚلہِ وکیٖل ہاو عدالتن تہِ یہِ ہسا یہِ پننہِ جایہِ یہِ اخذ کوٚر کہِ ژٕ چھُکھ امیٖن، امیٖن، امیٖن دٔپِتھ، امیٖن آو اَتہِ لفظ۔ امیٖن دٔپِتھ چھُسے بہٕ ژےٚ عرض کران، آز بیٚہہ ژٕ یتھ سٲرسٕے عوامس برونٛہہ کنہِ میٲنِس تختس۔ یہِ چھُ سارنٕے کیُتھ سبق۔ ژٕ چھُکھ آز امیٖن، ژٕ اوسُکھ نہٕ میٲنِس گرس منٛز خیانت کران کینٛہہ۔ تَمہِ ساتہٕ آو یہِ وننہٕ، خٲیِن درٛاو یہِ، أمِس ہا کٔر خیانت، أمِس پزِ ہے نہٕ یہِ روٚف چھُ اتھ گرس منٛز اَسہِ۔ اوس نا؟ یِہوٚے بادشاہ چھُ ونان، یہِ چھُ امیٖن۔ امیٖن دٔپِتھ ہسا چھُسے بہٕ دِوان ژےٚ مکیٖن، لدینا مکیٖن، ژےٚ چھُسے بہٕ عطا، ژےٚ چھُسے پانہٕ دِوان بہٕ یہِ تَتھ۔ امیٖن کیٛاہ، أمۍ کیٛاہ امیٖن ووٚن اَتہِ؟ امیٖن معنی گوٚو، یُس یہِ 7 ؤری فصلٕکۍ چھِ، پتہٕ 7 ؤری قحطٕکۍ چھِ، پتہٕ کیٛاہ آسن خزانہٕ اَتہِ، تَتھ سٲرسٕے پٮ۪ٹھ چھِ اَسہِ وۄمید، ژٕ ہسا چھُکھ یہِ سورُے ہٮ۪کَکھ ژٕ امانت دٲری، امانت دٲری۔ ییٚتٮ۪ن چھِ گورمٮ۪نٛٹ دُنیہٕچ گورمٮ۪نٛٹ، بہٕ چھُس دُنیہٕچ گورمٮ۪نٛٹَس، یۄس دُنیہٕچ گورمٮ۪نٛٹ، تَتھ چھُس بہٕ، تٔمِس چھُس بہٕ وَنان، ییٚتٮ۪ن بوٗزِو، خواہ کُنہِ مُلکُک صدر چھُ، کُنہِ مُلکُک وزیر اعظم چھُ، کُنہِ مُلکُک بٔڑۍ بٔڑۍ آفیسر چھِ، لۄکچہِ لیولہِ پٮ۪ٹھ، بجہِ لیولہِ پٮ۪ٹھ، وٕچھِو کیٛاہ چھُ وَنان، یہِ ہسا یہِ امیٖن کیٛاہ گوٚو تہٕ بادشاہ کیُتھ گژھِ آسُن، افسر کیُتھ گژھِ آسُن، ہاں، تہٕ HOD کُنہِ دفترُک کیُتھ گژھِ آسُن، امیٖن گژھِ آسُن، یہِ گژھِ امیٖن آسُن۔ اکھ ڈاکٹر گژھِ امیٖن آسُن، یہِ گژھِ نہٕ دوا کٕنُن سِول دُکانن منٛز، سِول دُکانن منٛز یُس دوا چھُ، سُہ چھُ ہسپتالن ہُنٛد نصف۔ پتہٕ سکوٗلن منٛز کیٛاہ چھُ گژھان؟ مےٚ کیٛاہ ضروٗرت تہِ وَنُن، تۄہہِ سارنٕے چھُ پتہ۔ پتہٕ باقٕے جاین کیٛاہ چھُ گژھان؟ تہِ چھُ سورُے تۄہہِ پتہ۔ بلاکن منٛز کیٛاہ چھُ گژھان، ڈی سی لیولہِ منٛز کیٛاہ چھُ گژھان، باقٕے لیولہِ منٛز کیٛاہ چھُ گژھان، ہر لحاظہٕ کیٛاہ چھُ گژھان، فنڈ یِم یِوان چھِ وٕنکیٚس، مُختٔلِف فنڈ، مےٚ چھَنہٕ تہِ پتہ، تہِ آسہِ تِمنٕے پتہ، تِم کم چھِ کھٮ۪وان، تِم کۭتیٛاہ فنڈ چھِ، مگر دعویٰ چھُ یِوان کرنہٕ کاژس خبرن منٛز کیٛاہ تام۔ ہیٚچھِو، ہیٚچھِو حکوٗمت کَرٕنۍ۔ اگر کٲنٛسہِ حٲکِم بننُک چھُ تمنا، ایم ایل اے بننُک چھُ تمنا، افسر بننُک چھُ تمنا، خزانچی بننُک چھُ تمنا، خواہ مسجد ہُنٛد زیُٹھ، درسگاہُک زیُٹھ، دارالعلومن ہُنٛد زیُٹھ یا گامہٕ لیولہِ، خواہ بنڈارُک زیُٹھ ٲسۍتن یا فنڈ ٲسۍتن برادری ہُنٛد، تُہۍ وٕچھِو کیٛاہ، یہِ کیُتھ گژھِ آسُن۔ اَتھ چھَنہٕ تھپھ تھپھ کَرٕنۍ بٲے تہٕ بٲے روز۔ تہٕ أسۍ وٕچھو پنٕنۍ سوسایٹی گۄڈٕ، کُس چھُ أمیٖن اَسہِ؟ کم چھِ أمیٖن اَسہِ؟ گورنمنٹ لیولہِ چھا کانٛہہ؟ دیٖنی لیولہِ چھا؟ دیٖنی لیولہِ ترٛٲیِو گورنمنٹ اَتی، ژھٕنِو بلاے۔ أسۍ وٕچھو دیٖنی لیولہِ منٛز علماء ہٕنٛز دٔلیٖل، علماء سمن برونٛہہ کَنہِ۔ خواہ تِم کَمِکۍ زِٹھۍ چھِ، پنٛنٮ۪ن تنظیٖمَن ہٕنٛدۍ زِٹھۍ، پنٛنٮ۪ن یہِ ہسا یہِ جمٲژَن زِٹھۍ، پھر پَتہٕ کَرو پراپرٹی چیک، پَتہٕ کَرو زٔمیٖنَس چیک، پَتہٕ کَرو ذہنَس چیک، پَتہٕ وٕچھو کیٛاہ دٔلیٖل آسہِ۔ پَتہٕ چھُ أمیٖن کم آسان، یِم نہٕ أمیٖن آسان، تِمن ہٕنٛز چھَنہٕ یہِ کُرسی۔ کیٛازِ رسوٗلِ خۄدا چھُ أمیٖن، تٔمِس ٲسۍ لۄکچارَس منٛز تہِ وَنان أمیٖن، بُڈِتھ تہِ أمیٖن، أمیٖن تہٕ أمیٖن۔ عربہٕ کیو کوٚر تیٚلہِ لبیک ییٚلہِ سُہ أمیٖن اوس۔ کون ہے أمیٖن؟ امریک چھا؟ بہٕ چھُس، بیٛاکھ چھا؟ کانٛہہ ماسٹر چھا؟ اَسہِ چھُ پتہ یِم زَن مِڈ ڈے میٖلٕز، مِنِسٹری رِپورٹٕس، سبزی کۭتِس چھِ یِوان اَننہٕ، پتہٕ کوٗتاہ چھُ یِوان کھٮ۪نہٕ، پتہٕ کیٛاہ چھُ یِوان ہَننہٕ، گرِ چھِ نِوان أڑۍ سبزی، ہُتہِ چھِ دَپان، اَسہِ اوٚن ییٖتِس۔ یِم چھِ مےٚ نِش تیٖتۍ رِپورٹٕس ییٚمہِ علاقٕکۍ، مگر وۄنۍ کیٛاہ ضوٚرَتھ چھِ اَسہِ ناو وَنو کٲنٛسہِ؟ آ یوٗسُف، ژٕ چھُکھ أمیٖن، مےٚ چھِ پوٗرٕ وۄمید۔ مصرٕ کِس اَتھ خزانَس، مصرٕ کِس اَتھ فصلَس، مصرس منٛز یُس یہِ سٮ۪ٹھاہ حکمت سان چھُ یِمن 15 ؤرین پکُن، یہِ ہیٚککھ ژٕے یوت۔ لہذا پانہٕ ووت یوکُن۔ تُہۍ بِہِو حظ کُرسی پٮ۪ٹھ۔ یہِ کتھ درٛاو رِزلٹ؟ یہِ کمیُک وجہ چھُ؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ إن الأرض يرثها الصالحون، عبادی الصالحون۔ بے شک چھُس بہٕ پنٕنۍ نیکوکار بندٕ یتھ زمینہِ پٮ۪ٹھ بناوان وٲرِث۔ چھا؟ أتی آیو نا یہِ پوینٹ۔ بہٕ ہسا چھُسو پنٕنۍ نیکوکار بندٕ، صالح بندٕ یتھ زمینہِ ہٕنٛدۍ بناوان وٲرِث، بادشاہ، وٲرِث۔ وٕچھِو، کر درٛاو رِزلٹ نوٚن حضرت یوسف سٕنٛدِ صالح آسنُک، أمیٖن آسنُک، پٔزۍ یور آسنُک، مگر منٛزٕ کۭتیاہ دۄلاو آے، منٛزٕ کۭتیاہ گرٛٹہٕ آے، منٛزٕ کوٗتاہ شِستٕروٗ کڑٕ پیوٚو ژاپُن، منٛزٕ کۭتیاہ تووُن آے، منٛزٕ کوٗتاہ سزا آے۔ پتہٕ ووت اکھ وقت ییٚلہِ کلیئر گوٚو تہٕ بلکہِ بادشاہی ونان أمِس، "ژٕ چھُکھ أمیٖن، ژٕ چھُکھ نہٕ خیانت کران۔" خدایا بناونا أسۍ تہِ۔ گرس منٛز چھِ شریٖک ژور آسان، بٲے بارٕنۍ ژور، اکھ چھُ اکھ کٲم کران، بیٛاکھ چھُ اکھ کٲم کران۔ یِہنٛدِ خٲطرٕ چھُنہ اتھ منٛز سبقٕے۔ اکھ چھُ کم کران کٲم، بیٛاکھ چھُ نوتوان آسان، بیٛاکھ چھُ کیٛاہ تام آسان۔ پتہٕ دپو نہ سا، ہُہ چھُنہٕ زینان کینٛہہ تہٕ 700 رۄپیہِ تھاو بہٕ حالس، پتہٕ لگہِ ہُمِس کیٛاہ کرو؟ یا چالٲکی سان کانٛہہ چیٖز ہٮ۪مو زنانہِ ہٕنٛدِس ناوس، شُرۍ سٕنٛدِس ناوس وغٲرٕ وغٲرٕ۔ یِم چھِ واریاہ چیٖز آسان، یِم شراکتس منٛز تہِ اَتٮ۪تھ اَسہِ یہِ ہسا یہِ سبق چھِ دِوان کہِ أمیٖن گژھِ روزُن، یہِ گژھِ أمیٖن روزُن۔ یہِ گژھِ بیوٚن نیرنہٕ وِزٮ۪ن صحیح دٔلیٖل وَنٕنۍ، بٕے اوسُس زینان، مگر گٔژھِو سا پانَے کٔرِو چَک، بینکَس پٮ۪ٹھ کٔرِو چَک، باقیَن جایَن کٔرِو چَک۔ پَتہٕ ییٚلہِ شَک روزیو، پَتہٕ چھِ أسۍ گرٛیٖسۍ پٲٹھۍ دَپان، "پَکھ سا یہِ چھُ سُہ، پَکھ سا ہور، پَکھ ہور، پَکھ سا یور۔" مگر اگر کانٛہہ برٛونٛہہ کُن یی نہٕ، حِساب دی نہٕ، لیٚتہٕ لال کَرِ، کاغذات ہاوِ نہٕ، یہِ ہسا یہِ بینک بیلنس ہاوِ نہٕ، کیٛاہ تام ہاوِ نہٕ، یہِ مشکوٗکٕے یوت، یہِ مشکوٗکٕے یوت۔ کرور بود رۄپیہِ چھِ بڑٮ۪ن گرن منٛز گژھان دۄہس۔ کرور بود یتھ علاقس منٛز۔ وۄنۍ چھُ اَسہِ ضروٗری، اَسہِ کیٛاہ چھُ اَتھ سۭتۍ؟ مگر ٲخری کار وٕچھو، امانت دٲری کتھ وَنو پتہٕ؟ اتہِ ووٚنُکھ نہٕ یہِ چھُ عبادت گار، اتہِ ووٚنُکھ أمیٖن۔ تختس ہسا بیہناوون نمازِ گُزار، تَتہِ تَمِچ دٔلیٖل آیہِ نہٕ۔ یہِ ہسا چھُ حٲج صٲب، یہِ ہسا چھُ مولوی صٲب، یہِ ہسا چھُ قدامہٕ صٲب، کیٛاہ تام، اَتہِ آو أمیٖن وَننہٕ۔ ٲسۍتَنَس ریش ژھوٚٹٕے، ٲسۍتَنَس زیوٗٹھٕے، نہ کَرِ زیوٗٹھ کینٛہہ، نہ کَرِ ژوٚٹ کینٛہہ، ٲسۍتَنَس ٹاے کھنٛڈ۔ ژےٚ کیٛاہ کوٚرنَے؟ ٹاے کیٛاہ کَرِ؟ یہِ گژھِ أمیٖن۔ اگر بُتھُے یوت آسن نوٚو تھوٚومُت اِسلام، أچھُے یوت آسن نوٚو تھوٚومُت، مگر أمیٖن آسہِ نہٕ یہِ۔ یہِ آسہِ گگرن ہٕنٛدۍ پٲٹھۍ، برٛارٮ۪ن ہٕنٛدۍ پٲٹھۍ اَتھ أنٛدرۍ أنٛدری کھٮ۪وان۔ یہِ کُس أمیٖن چھُ؟ یہِ کیٛاہ کَرِ قومَس؟ گوٚو دھوکہٕ دی۔ شوٗبہِ یِہوٚے، شوٗبہِ نسا یِہوٚے، شوٗبہِ یِہوٚے۔ ہے، کیٛاہ شوٗبہِ؟ ژٕ کر أنٛدرِمِس پٮ۪ٹھ أمِس نظر۔ عٲرفانہ نظر ییٚلہِ أمِس پٮ۪وان چھےٚ، چھٲنۍ چھِ لگان۔ اَمہِ پتہٕ کیٛاہ گوٚو؟ ییٚلہِ یہِ تختس پٮ۪ٹھ بیٚہنو حضرت یوسف، پٔرِو الحمدللہ۔ کیٛازِ یہِ چھُ سون عزت۔ یہِ ٲس پیغمبر سٕنٛز دٔلیٖل، چھا؟ یہِ چھِ حضرت ابراہیم سٕنٛز پوٗتۍ سٕنٛز دٔلیٖل۔ یہِ درٛاو پاک، یہِ درٛاو پاس، یہِ بیوٗٹھ تختس، اَسہِ چھُنہ مُبارک؟ سانٮ۪ن ستن پیٖڑٮ۪ن چھُنہ مُبارک؟ پرو نا أسۍ الحمدللہ؟ اگر یہِ خۄداے دِنۍ نجات درٛایو غلط، سُہ سانہِ خٲطرٕ اوس مُشکل۔ اَمہِ پتہٕ بوٗزِو حکمت، عجیٖب قٕصہٕ نیرِ، عجیٖب چیٖز نیرِ، عجیٖب سیاست نیرِ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قال واجعلني خزائن۔ واجعلني على الخزائن۔ دِیِو حض کُنزٕ خزانچہِ، کٔرِو حض خزانہٕ مےٚ حوالہٕ۔ حضرت یوسف وَنان یورے، گوٚژھوُ نہٕ وَنُن کینٛہہ، مےٚ دِ حض خزانہٕ۔ وٕچھِو اَتھ منٛز کِژھ چھِ، حالانکہِ فرموو رسوٗلِ پاک صلی اللہ علیہ وسلم، حضرت عبدالرحمان رضی اللہ تعالیٰ عنہ، اے عبدالرحمان، یورٕ ٲسۍ نہٕ منٛگان زِچھر۔ یعنی ییٚلہِ زیُٹھ آسہِ بناوُن، یورٕ ٲسۍ نہٕ منٛگان۔ یورٕ ٲسۍ نہٕ منٛگان زیُٹھ تھاوُن کینٛہہ۔ کیٛازِ؟ اگر پوٗشُکھ نہٕ پتہٕ اتھ زِٹھلہِ، تمہِ ساتہٕ یِکھ رٹنہٕ۔ ہاں، ییٚلہِ وۄنۍ دِنَے توتہِ دَپَکھ، ہے، مے وَنیو تَمہِ ساتہٕ، ہے، بہٕ نا بوزٕ نہٕ اَتھ، تۄہہِ ہا دِژوٕ، مےٚ وَنیو نا تَمے ساتہٕ، ہے، توتہِ نیرٮ۪س ژونی کھنٛڈ بچاو۔ مگر اگر ژےٚ تھپھ تھپھ کٔرٕتھ، مے تھٲیِو زیُٹھ، پَتہٕ زَن وُتریوکھ نہٕ۔ تِم وَنَے نہٕ ژےٚ مٔنٛجِتھ، تِم وَنَے نہٕ اَسہِ نے اوس نہٕ چون تصوُرٕے ژےٚ مٔنٛجِتھ۔ تَمہِ ساتہٕ کیٛاہ جواب دِژ؟ مگر ییٚتٮ۪تھ چھُ وَنان حضرت یوسف علیٰ نبینا، عزیز مصرس، دِ سا وۄنۍ ژٕ خزانہٕ چہِ کُنزٕ۔ انی حفیظ علیم، بہٕ چھُس حفیظ تہِ، ہاں، بہٕ چھُس زانان تہِ۔ زٕ لفظ ؤنِتھ۔ گۄڈٕ گوٚو ہُہ کہِ أمۍ کیٛازِ ووٚن مےٚ دِیِو خزانن ہٕنٛز کُنٛز؟ تۄہہِ منٛز ؤنِو کانٛہہ۔ یہِ چھُ مےٚ یوت، یہِ چھُ اَسہِ مُشترکہٕ کاز۔ أسۍ نہ چھِنہٕ، بہٕ نہ چھُس واز کانٛہہ، بہٕ نہ چھُس کانٛہہ چیٚچہِ، بہٕ چھُس تُہُنٛد ادنا بوے، بہٕ چھُس خٲدِم تُہُنٛد۔ کیٛازِ کرو نہٕ یِکوَٹہٕ رٔلِتھ مِلِتھ اورٕ یورٕ کَتھ؟ واسطہٕ ورٲے، بٲے بارٕنۍ ہی کرو کَتھ، مٲلۍ پٔتھٕر ہی کرو کَتھ، أتی نیرِ واش گژھِ۔ یہِ چھُ سٲری دَپان، ہے، یورٕ نسا گژھِ منٛگُن یہِ زِچھر گِچھر کینٛہہ۔ حضرت یوسف کیٛازِ وَنان أمِس، دِیِو مےٚ خزانہٕ چھُ؟ اَتھ چھُ مےٚ باسان وجہ یہِ کہِ بحران اکھ اوس یِنہٕ وول، ییٚتٮ۪تھ کنٹرول کرے نہٕ کٕہٕنۍ۔ کانٛہہ کرِ ہے نہٕ مصر، کانٛہہ وکیٖل، کانٛہہ جج، کانٛہہ عٲلِم، تہٕ بذاتِ خود عزیزِ مصر تہِ اَتھ کنٹرول کِہیٖنۍ۔ ییٚتٮ۪ن تٔمۍ دِژ تَوَے استعفا، میٛانہِ دستہٕ نہ یی نہٕ۔ ہُمہِ منٛزٕ کُنٛز تَوَے۔ یَتھ سوسایٹی منٛز کانٛہہ دانا اِنسان آسہِ، کانٛہہ چالاک اِنسان آسہِ، ییٚمِس کنٹرول آسہِ سوسایٹی پٮ۪ٹھ، اگر تٔمِس تہِ ترِ فِکرِ، یَتھ سماجس چھُ بحران یِنہٕ وول، خۄداے دِنہٕ کُنہِ قٕسمُک، اگر أمِس منٛز یِم فن ٲسۍ، یِم ہُنر آسہٕ کہِ بہٕ کرٕ اَتھ سوسایٹی پٮ۪ٹھ اَتھ شدیٖد وقتس پٮ۪ٹھ کنٹرول، أمِس چھُ تَمہِ ساتہٕ فرض واتان، یہِ وَنہِ اورَے پَس روزُن۔ تۄہہِ توٚر فِکرِ؟ کیٛازِ؟ قوم بچنہٕ خٲطرٕ۔ اگر أمۍ ترٛٲو نِندٕر، گژھِ یہِ، گژھِ تہِ، مگر أمِس اوس طاقت، یہِ کرِ ہے کنٹرول، تیٚلہِ کھسہِ سورُے بحران أمِس۔ أمِس رَٹہِ اللہ تعالیٰ، ہے، ژےٚ مےٚ عقل ٲسٕے دِژمٕژ، ژےٚ مےٚ شعوٗر اوسُے دیُتمُت، ژےٚ مےٚ دانٲیی ٲسمٕژ دِژمٕژ، ژےٚ مےٚ سورُے کینٛہہ اوسُے، ژےٚ کَرَکھ، ژےٚ ترٛووُتھ گَرِ نِندٕر، ژےٚ دوٚپتھا مٔرِن وُنۍ۔ نہ، اَمہِ ساتہٕ چھُ أمِس یورَے گژھُن۔ اے میانیو بایو، یہِ نہ تُہۍ ؤنِو، مےٚ چھُ اَمیُک تمام، مگر بہٕ آسو قسم ہٲیِتھ وَنان، انشاءاللہ مےٚ حظ چھُ اللہ تعالیٰ، یہِ وٕنکٮ۪ن گژھِ نہٕ وَنُن یہِ کہِ مےٚ چھُ یہِ پانہٕ چالٲکی یا کہِ اَتہِ تہِ چھُس ہٮ۪س تھاوُن۔ مےٚ حظ چھُ خۄدایَن یہِ حِساب دیُتمُت، مےٚ حظ چھُ خۄدایَن یہِ چالٲکی دِژمٕژ، بہٕ ہا کَرٕ یَتھ خۄداے سٕنٛدِ فضلہٕ سۭتۍ کنٹرول۔ أمِس چھُ اَمہِ ساتہٕ فرض واتان، أمِس چھُنہٕ پَتھ روزُن سوسایٹی منٛز کینٛہہ۔ گوٚو، ییٚلہِ سماجس منٛز بحران اکھ یی، اگر اتھ سوسایٹی منٛز کٲنٛسہِ آسہِ اللہ تعالیٰ ہن فضل کوٚرمُت، احسان کوٚرمُت ہر لحاظ، أمِس چھُ پانے وۄتھُن تھوٚد، ہے بہٕ نا وۄتھٕ ہا نہٕ، مےٚ نا اوس نہٕ جوٲزیت کانٛہہ، مگر تۄہہِ منٛز حظ چھُ مےٚ باسان تُہۍ ہیٚکِو نہٕ اتھ بحرانس نکھ دِتھ کِہیٖنۍ۔ مےٚ حظ چھُ کیٛاہ تام باسان اللہ تعالیٰ کرِ مےٚ فضل، بہٕ دِمہٕ، بہٕ کرٕ سٲری۔ یِہے وتھ ہٲو حضرت یوسف علیہ السلام۔ دھیان دِیِو خزانہٕ چھُ کُن۔ أمۍ ووٚن، بہٕ چھُس حفیظ، بیٚیہِ چھُس علیم۔ علیم گوٚو بہٕ زانہٕ۔ مےٚ چھُ اللہ تعالیٰ ہن علم دیُتمُت کہِ کِتھ پٲٹھۍ کرٕ بہٕ کنٹرول گۄڈٕنِکۍ 7 ؤری، کِتھ پٲٹھۍ کرٕ بہٕ کنٹرول دوٚیِم 7 ؤری، کِتھ پٲٹھۍ ووٚنمو پتہٕ 15مِس ؤریَس منٛز کیٛاہ آسہِ۔ اتھ ووٚن أمۍ علیم، مےٚ ہسا چھُ اللہ تعالیٰ ہن علم دیُتمُت۔ علیم کُس چھُ؟ علیم چھُنہ اللہ تعالیٰ۔ أمۍ ووٚن بہٕ چھُس علیم۔ یہِ ما گۄناہ گژھان؟ نہ، سانہِ حساب چھُ گژھان۔ علیم چھُنہ اللہ تعالیٰ، سُہ چھُ صفت أمِس۔ اللہ چھُ ذٲتی ناو، علیم چھُ تٔمِس اکھ ناو، صفٲتی ناو، یا علیم، اے زانن والہِ خۄدا۔ أمۍ تہِ ووٚن انی علیمٌ، أمۍ تہِ ووٚن علیمٌ۔ یتھ کیٛاہ کرو فرق؟ اللہ تعالیٰ ونان، بہٕ چھُس علیم۔ حضرت یوسفن دوٚپ، بہٕ تہِ چھُس علیم۔ انی حفیظ و علیم۔ حفیظ ووٚن نہٕ مےٚ وُنہِ، وُنہِ ووٚن مےٚ علیم۔ یہِ کیٛاہ چھُ؟ گوٚو، یہِ چھُ یِتھ پٲٹھۍ تھاوُن۔ نتہٕ گژھِ کۄپُر۔ اللہ تعالیٰ چھُ علیم، صفٲتی ناو۔ اَمہِ صفٲتی ناوُک صفت چھُ پتہٕ یوسف۔ صفتُک صفت۔ پانہٕ چھُ خۄدا علیم یُس چھُ۔ ذٲتی چھُس ناو اللہ، یہِ چھُ صفٲتی ناو، یِتھ پٲٹھۍ باقٕے ناو چھِ۔ اَمہِ صفٲتی ناو، خۄداے سٕنٛدِ صفتُک ناو چھُ، تَمیُک عکس چھُ پیوٚمُت حضرت یوسف۔ یعنی تٕہٕنٛدِ کرنُک چھُ ماتحت خۄداے سٕنٛدِ صفتہٕ کِس ناوَس۔ چھُ کیٛاہ وَنان؟ ذات، تۄہہِ ووٚن نہٕ بہٕ چھُس خۄداے سٕنٛدِ پتہٕ علیم، تٔمۍ دوٚپ بہٕ چھُس علیم پتہٕ علیم۔ سُہ چھُ علیم، خۄداے زانن وول، سورُے زانن وول۔ أمۍ دوٚپ، مےٚ تہِ چھُ تَمے منٛزٕ خۄدایَن اکھ حصہٕ دیُتمُت۔ کٔژ تام پونٛسہٕ دِتمٕتۍ، کٔژ تام دانہٕ دِتمٕتۍ، کٔژ تام کترٕ دِتمٕتۍ، ییٚتٮ۪ن مےٚ ترِ فِکرِ کِتھ پٲٹھۍ چھُ بٲگراوُن، کِتھ پٲٹھۍ چھُ بچاوُن، کِتھ پٲٹھۍ چھُ خرچاوُن، کِتھ پٲٹھۍ چھُ کیٛاہ کرُن چھُ اتھ۔ اتٮ۪تھ ؤنِو۔ پتہٕ ووٚنُن حفیظ۔ یا حفیظ، یہِ تہِ چھُ صفٲتی ناو، چھا؟ اے حفاظت کرن والہِ، یہِ کون صفت؟ مگر أمۍ تہِ ووٚن بہٕ چھُس حفیظ۔ گوٚو، یہِ چھُ اَمہِ حفیظُک صفت، حفیظ صفتُک۔ حضرت یوسف چھُ اللہ تعالیٰ ہن سٕنٛدِ صفتُک صفت، صفتُک صفت۔ کیٛاہ آو سمجھ؟ مےٚ کِتھ پٲٹھۍ تَگہِ بچاوُن یہِ فصل؟ یِتھ پٲٹھۍ تُہۍ یِمن گۄنٮ۪ن منٛز تھٲیِو، بنن منٛز تھٲیِو، کم کٔرِو خرچہٕ، یہِ چھُ بچاو، یہِ گٔے حفاظت کرٕنۍ، یہِ چھُنہ حفاظت کرٕنۍ۔ بہٕ کِتھ پٲٹھۍ کرٕ اتھ حفاظت تاکہِ تُہۍ کٔرِو نہٕ تِتھ پٲٹھۍ اتھ، مٔکِو نہٕ یِتھ پٲٹھۍ اتھ چاروٲے متن، یِتھ پٲٹھۍ اتھ فضوٗل خرچہٕ وٲلۍ متن، یِتھ پٲٹھۍ أڑۍ نِن وانن پٮ۪ٹھ، أڑۍ تھاوان ژوٗرِ، أڑۍ کٕنان، أڑۍ کیٛاہ تھاوان، نہ، یہِ گوٚو حفیظ۔ گوٚو، یِم صفت کر چھِ گژھان بندس پٲدٕ؟ بندٕ گژھِ یِمنٕے صفاتن ہُنٛد عکس آسُن۔ خۄدا چھُ علیم، یُس سماجُک زیُٹھ آسہِ، دیٖنی زیُٹھ آسہِ، اسلٲمی زیُٹھ آسہِ، گرُک زیُٹھ آسہِ، گرُک زیُٹھ آسہِ، ٲسۍتن گرُکُے، یہِ گژھِ علیم آسُن۔ یہِ کیٛاہ علم گژھِ آسُن؟ أمِس گژھن 10 بٲژن ہٕنٛدۍ نبض فِکرِ ترٕنۍ۔ أمِس گژھِ نۄشہِ ہُنٛد نبض تہِ آسُن پتہ۔ بچہِ ژور چھِ، یِم چھِ، أڑۍ چھِ تیز، أڑۍ چھِ نرم، أڑۍ چھِ کیٛاہ تام، تِہُنٛد نبض تہِ چھُ أمِس، پننہِ خاندارِ ہُنٛد نبض تہِ چھُ أمِس۔ چھا؟ پتہٕ چھُ اَمے نبضہٕ کہِ حسابہٕ أمِس گرس منٛز خاندٲرۍ کرٕنۍ۔ یِتھے پٲٹھۍ نیرِ یہِ نٮ۪بر پتہٕ ییٖژ أمِس ماتحت آسہِ، تیٖژ گژھِ أمِس، مثلاً، وۄنۍ وَنو أسۍ ییٚمہِ علاقُک۔ یہِ گژھِ ییٚمہِ علاقُک نبض شناخت آسُن۔ فلٲنۍ گرس منٛز چھِ بٲژ 10، تِمن پٮ۪ٹھ گژھِ أمِس نظر آسٕنۍ۔ تِم کمہِ مِزازٕکۍ چھِ؟ تِمن کیٛاہ چھُ وۄتھُن بِہُن؟ تِمن کیٛاہ چھُ حساب برادری سۭتۍ، ہُتھ سۭتۍ، یتھ سۭتۍ؟ تہٕ أمِس وَنو پتہٕ، یہِ ہسا چھُ علیم، چھُ زانان اَتہِ۔ پتہٕ گٔے حفیظ، سوسایٹی کِتھ پٲٹھۍ بچاوو؟ سوسایٹی کِتھ پٲٹھۍ روزِ محفوٗظ؟ اکھ سماج کِتھ پٲٹھۍ روزِ محفوٗظ؟ اکھ غریٖب غربت کِتھ پٲٹھۍ کھیٚیہِ تولس ژوٚٹ؟ أمِس گوٚژھ نہٕ فاقہٕ لگُن یِمن 7 ؤرین، یہِ تہِ گوٚژھ ژوٚٹ کھیوٚن۔ اگر اکٕے تہٕ کھیوٚن گوٚژھ۔ یہِ گوٚو اَتہِ، گوٚو یِم زٕ صفت ووٚن أمۍ اَتٮ۪تھ۔ یِم چھِ اِنسانَس منٛز پٲدٕ گژھان تیٚلہِ، ییٚلہِ أمِس منٛز خلوٗص آسہِ، ییٚلہِ أمۍ سُنٛد دِل آسہِ صاف، ییٚلہِ أہنٛدِ دستہٕ اللہ تعالیٰ یژھان آسہِ سوسایٹی بچاوٕنۍ، سوسایٹی برٛونٛہہ پکناوٕنۍ، غریٖب غرباتن پٮ۪ٹھ اَتھٕ تھاوُن، مۄنٛڈن مِسکیٖنن پٮ۪ٹھ اَتھٕ تھاوُن، ہوہَس تہٕ آبَس تہٕ گاسہٕ کرٛیٚچَن پٮ۪ٹھ تہِ رحم کَرُن، کۄلَن نَین نیٖرٮ۪ن پٮ۪ٹھ رحم کَرُن، کُلٮ۪ن کَٹٮ۪ن پٮ۪ٹھ رحم کَرُن۔ أمِس چھُ اللہ تعالیٰ تیٚلہِ دِوان شعوٗر اَکھ، أمِس چھُ علم اَکھ دِوان، أمِس چھُ دانٲیی اَکھ دِوان، أمِس چھُ سیاست اَکھ دِوان، سیاست ییٚتہِ ظٲہری ورلڈٕچ سیاست محتاج چھِ آسان، ییٚتٮ۪ن بَڑٮ۪ن بَڑٮ۪ن صدرَن ہٕنٛز سیاست حقیٖر چھِ آسان۔ کیٛازِ؟ اللہ تعالیٰ دپان حضرت یوسفس متعلق، اعوذ باللہ۔ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ فلما بلغ اشدہ، فلما بلغ اشدہ آتیناہ حکما و علما۔ ییٚلہِ حضرت یوسف بالغ گوٚو، جسمٲنی بالغ ییٚلہِ سُہ گوٚو، ییٚلہِ تٔمۍ نشو و نما گوٚو بلوغیتس کُن، ییٚلہِ تٔمِس پٹھٕ، جسمٲنی پٹھٕ مضبوٗط گٔے، قوتِ جسمٲنی بالغ ہیٚژٕن گژھٕنۍ، اَسہِ ہسا دِتۍ تٔمِس زٕ چیٖز، حکما و علما۔ اَسہِ ہسا دِتۍ تٔمِس حکوٗمت کرنٕکۍ فن، حکوٗمت کرنٕکۍ گُر، حکوٗمت کرنُک طاقت، و علما، بیٚیہِ دِتُس علم۔ علم گژھِ ضروٗری آسُن۔ گوٚو، اَسہِ ہسا دیُت تس سماجُک علم، سماج کٮ۪ن اِنسانن ہُنٛد نبض شنٲخی، کُلٮ۪ن کَٹٮ۪ن ہٕنٛز نبض شنٲخی، چاروایَن ہٕنٛز نبض شنٲخی۔ گاو چھےٚ کران ٹانٛگ گانَس منٛز۔ اَدٕ کٔرٕن ٹانٛگ تہٕ وۄنۍ کیٛاہ، یہِ چھےٚ کرٲنی۔ تام کٔر ؤسۍ تہِ ٹانٛگ، تام کٔر گَبہِ تہِ پھیانٛگ۔ ہے، ژٕ شیٚنٛجکھ، ژٕ وٕچھ گَبہِ کیٛاہ دٔلیٖل گٔے، ژٕ وٕچھ گاو کیٛازِ کٔر ٹانٛگ۔ ییٚلہِ پَتہٕ گانَس منٛز گژھان چھِ، یِمو چھُ آسان رَز مٕژرٲومٕژ، یِمو چھُ آسان ٹِکِلۍ اَکھ أکِس منٛز کٔرمٕژ، یِمو چھُ ٹھۄل آسان دِژمٕژ۔ یِم چھِ پَنٕنۍ پٲٹھۍ وۄنۍ آواز دِوان مٲلکَس، ہے، ژٕ یہِ سا یور، اَسہِ ہسا گوٚو یِتھ پٲٹھۍ۔ ژٕ شۄنٛگکھ، ہے، گٲو کٔر ٹانٛگ، وۄنۍ کُس وۄتھِ نیٚنٛدرِ؟ گٲو کٔر ٹانٛگ، اَدٕ کٔر گَبہِ، صُبحَس نیرَکھ چایا وایا چٮ۪تھ، گٲو تہِ آسٮ۪کھ مٲرمٕژ، ہُکھٕر تہِ آسہِ مومٕژ، ہُمِس آسہِ شرٛوٚک گوٚمُت۔ تُلکھ واویلا، یہِ ہسا اوس قٕسمت، یہِ ہسا ٲس لٔج مےٚ نظر، یہِ ہسا، ہے، ژےٚ گٲو کٔر ٹانٛگ۔ صُبحَس وَن، ہے، گٲوَے کَرِ ٹانٛگ، موج، ہے، اَہنہِ مےٚ تے بوٗز گٲوَے ٲس ٹانٛگ کَران۔ ژےٚ چھُنا تھوٚد وۄتھُن؟ ژےٚ چھُنا گانَس منٛز گژھُن؟ کیٛازِ کٔر گٲو ٹانٛگ؟ ہُٹہٕ مُٹہٕ کَرِ نہٕ۔ یا ترٛیش ما چھَس لٔجمٕژ؟ پتہٕ وٕچھ سُہ، تٔمِس چھُ آسان کینٛہہ نتہٕ کینٛہہ، کینٛہہ نتہٕ کینٛہہ چھُ آسان۔ ییٚلہِ اَسہِ نبض آسہِ، نبض شنٲخی آسہِ چاروایَن ہٕنٛز۔ بہرحال، انشاءاللہ الرحمن، قرآن چھُ حکیٖم، قرآن حکیٖم چھِ اَتھ وَنان۔ یہِ چھُ مُکمل ضابطۂ حیات، یہِ چھُ مُکمل لائحہ عمل، یہِ چھُ معرفت، یہِ چھِ رحمتِ رحمت، یہِ بہٕ بار بار وَنان چھُس۔ اَسہِ پَزِ نہٕ زانٛہہ تہِ قرآنہٕ نِش نٮ۪بر روزُن۔ اَسہِ پَزِ نہٕ زانٛہہ تہِ قرآنَس، یہِ ہسا یہِ، خۄداے دِنَے اَتھ اَدلہِ بدل وَنُن۔ اَسہِ پَزِ یقیٖن تھاوُن اَتھ کِتابہِ پٮ۪ٹھ، یہِ چھےٚ خۄداے سٕنٛز کِتاب۔ یہِ چھُ پوٗرٕ تہٕ پوٗرٕ سون وَتہٕ ہاوُن۔ یہِ چھُ پوٗرٕ تہٕ پوٗرٕ سانہِ قومٕچ، سانہِ کُل اِنسٲنیتٕچ لائحہ عمل۔ تہٕ اَسہِ پَزِ ہمیشہِ اوکُن رجوٗع کَرُن، اَمہِ کٮ۪ن آیاتَن کُن، اَمہِ کٮ۪ن فقرَن کُن، اَمہِ کٮ۪ن لفظَن کُن، اَمہِ کٮ۪ن معنیَن کُن۔ تہٕ ہیٚچھنٕچ کوٗشِش پَزِ کَرٕنۍ، قرآنَس کیٛاہ معنی چھُ۔ قرآن کوکُن چھُ نِوان اَسہِ؟ قرآن کۭژاہ دٔلیٖل چھُ اَسہِ دِوان؟ قرآن چھُنہٕ پَرٕ تھاوان اَسہِ کِہیٖنۍ، مگر وقت یہِ شرط چھُ یہِ کہِ اَسہِ تَگہِ ہا پَرُن، اَسہِ سَمجھُن تَگہِ ہا، پَتہٕ دِیہِ اللہ تعالیٰ توفیٖق تہٕ خۄدا تعالیٰ دِیِن اَسہِ علم تہِ، حکمت دِیِن، فہمِ قرآن دِیِن، تفہیٖمِ قرآن دِیِن، تفہیٖمِ احادیٖث دِیِن، تفہیٖمِ بُزرگانِ دیٖنَن ہٕنٛز سیٖرت دِیِن، تفہیٖمِ سیٖرتِ رسوٗلِ خۄدا دِیِن، تفہیٖمِ محبتِ اولیاء کاملین دِیِن، تفہیٖمِ محبتِ والدین کٔرِن عطا، بپاسِ رسوٗلِ خۄدا۔